Valeu. Chaco dele, se bismillah, querido. Bismillahi rahmani rahim. Assalamu alaikum wa rahmatullahi wa barakatuhu. Umeed chas karan tui siri isu thik. Allah ta'ala thayin tui ta aisi thik tu khush. Agar tui sain channel pet nai chu, sain YouTube channel kirzo subscribe, video kirzo like, share, comment sections mazizo pan feedback. Aaj chai is bahar hins kaum. Aaj lagu is gwaad sabzi aab. Tain pat chai is pat haakas chakun dawa. اتھ چھِ سیم اتہِ آمٕژ تہٕ امہِ پتہٕ چھکو أسۍ اتھ دوا. تُہۍ وٕچھزیو ویڈیو اینڈس تام، انشاء اللہ لگہِ یتھ ویڈیوس منٛز مزٕ. پنُن فیٖڈ بیک کٔرزیو اسہِ ضروٗر شیر. پٔکِو کرو أسۍ تیٚلہِ آزُک ویڈیو سٹاٹ. آبس منٛز ییٚلہِ پایپ پَتہٕ ییٚلہِ روٗدا ووٗدا پیٚیَس چھَلنہٕ یی اَدٕ بیٚیہِ چَپٕے لٲگِتھ سۄ ہاکھ. یہِ سُہ اوترُک نوٚو ہاکھ یہِ تہِ چھُ آمُت اَصٕل. اَتھ تہِ ما آسان کیٚمۍ تہٕ اَتھ تہِ لَگاوو أسۍ دَوا. سیٚے چھا نہ تُہۍ سیٚے ویسے صافٕے توتہِ چھِ اَتھ تہِ لَگاوُن. یَتھ تہِ لَگاوو دَوا. وۄنۍ چھَکھ روٗے سُہ اوترَے روٗنَے مَمَے یہِ تہِ چھُ آمُت. Thank you.
پٔکِو تیٚلہِ. تریش تہِ وَلا کیٚنٛہہ یَتھ چھِ ہاکَس منٛز منٛز مَتیمٕژ سے تہِ اوٚڑ ہاکھ ژھُن اَسہِ اَتھ کٔڑِتھ یَتھ زیادٕ سے ٲس. کیٛاہ ہیٚکِو تُہۍ وٕچھِتھ یَتھ چھِ یہِ سے. اَتھ چھِ اَسہِ دَوا لَگاوُن. آز لَگاوو اَتھ سٲرسٕے ہاکَس أسۍ دَوا. یہِ چھُ مےٚ پھوٚل بوتل تھٲومٕژ بٔرِتھ. اَمہِ پَتہٕ کرو أسۍ سٹارٹ یہِ چھکُن.
یک جنیه پیده تلان یک نیگی
فرینڈز وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پسنٛد آسہِ وۄنۍ آمُت سٲنۍ یوٗٹیوٗب چینل کٔرۍ زیو سبسکرایب ویٖڈیو کٔرۍ زیو لایک شیر کومینٹ سیکشنس منٛز دیٖزیو پنُن فیٖڈ بیک انشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوس منٛز توٚتانۍ تھٲیزیو اسہِ پنٕنٮ۪ن دُہن منٛز یاد اللہ حافظ